السلام علیکم بچو، آز چھُ اَسہِ پَرُن سبق کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ یار کٔنٛدۍ، کلاے، آوٕ سیمژٕ، بالادٔر، ہنٛگ، سِپہٕ، خُدٲے، حُجر، ٹٲلہٕ، محراب، پانڈو لرِ، شاہ تیٖر۔ کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارژ، یِمو منٛز کینٛہہ پننہِ اصلہِ شکلہِ منٛز موٗجوٗد چھِ، کینٛہہ چھِ ہیر ڈٔلِتھ تہٕ اِستاد، کینٛہہ چھِ سۄسریمژٕ، ؤسۍ پیمژٕ تہٕ زٔمیٖنَس منٛز دُبرن آمژٕ۔ کینٛہہ عمارژ چھِ وُجار حالتس منٛز تہٕ کینٛژن چھِ مرمت کرنہٕ آمٕژ۔ یِم عمارژ وٕچھِتھ چھِ انداز سپدان زِ کٲشِرۍ کۭتیاہ تھدِ پایے کٲرۍ گر چھِ ٲسمٕتۍ۔ یِمن عمارژن ہُنٛد تعمیٖر باپتھ اوس مسالہٕ تہٕ سامان کٔشیٖرِ منٛزٕے یِوان تیار کرنہٕ۔ کٲشِرۍ کٲرۍ گر ٲسۍ وۄپر مُلکن منٛز تہِ مشہوٗر۔ یہِ تہِ چھِ پۄزر زِ فنِ تعمیٖرس زیادٕ کھۄتہٕ زیادٕ وُسجار دِنہٕ تہٕ حُسن تہٕ پایدٲری ہُراونہٕ خٲطرٕ ٲسۍ نیٚبرِمٮ۪و مُلکو پٮ۪ٹھ تہِ وۄستہٕ کار اننہٕ یِوان، یِمن ہُنٛد اثر کٲشِرۍ وۄستہٕ کار تہِ قبوٗل کران ٲسۍ۔ آوٕ سیمژن تہٕ دُبراونہٕ آمژن واریاہن عٲلی شان عمارژن ہُنٛد پھُٹہٕ پھرٛاٹھ نِشان چھِ وُنہِ تہِ موٗجوٗد۔ یِمن پرٛانہِ زمانہٕ کٮ۪ن نِشانن چھِ آثارِ قدیمہ ونان۔ یِمن تہِ اِستاد قدیٖم عمارژن رٲچھ راوٹھ تہٕ مرمت کرنہٕ خٲطرٕ چھِ اکھ باضٲبطہٕ سرکٲرۍ محکمہٕ تہِ۔ یہِ محکمہٕ چھُنہٕ صرف پرٛانٮ۪ن عمارژن ہٕنٛدِ خٲطرٕے یوت کٲم کران، بلکہِ قدیٖم آثارن، یِمن منٛز کلاے، محل، کٔدل، باغ، حمام، خانقاہ تہٕ بالادرِ بیترِ تہِ شٲمِل چھِ، نظر گُزر تھاوان تہٕ کھُدٲے کٔرِتھ دُبرن آمٕتۍ توٲریٖخی آثار تہِ بدِ کڑان۔ کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارژ، یِمو منٛز کینٛہہ پننہِ اصلہِ شکلہِ منٛز موٗجوٗد تہٕ کینٛہہ چھِ ہیر ڈٔلِتھ تہِ اِستاد۔ کٔشیٖرِ منٛز چھِ پرٛانہِ عمارژ واریاہ، مگر یِم وُنہِ چھِ پننہِ شکلہِ منٛزٕے تِتھَے کٔنۍ، تہٕ کینٛژن چھِ ہیت ڈٔجمٕژ تہٕ مگر چھِ وُنہِ کھڑہے۔ کینٛہہ چھِ سۄسریمژٕ، ؤسِتھ پیمژٕ تہٕ زٔمیٖنَس منٛز دُبرن آمژٕ۔ کینٛہہ چھِ دۄدریمژٕ، بیٚیہِ چھِ ؤسِتھ پیمژٕ تہٕ بیٚیہِ چھِ تِم زٔمیٖنَس منٛز گٔمژٕ دُبرن آمژٕ۔ کینٛہہ عمارژ چھِ وُجار حالتس منٛز تہِ، کینٛژن چھِ مرمت کرنہٕ آمٕژ۔ کینٛہہ چھِ یِتھَے پٲٹھۍ وۄجاڑے تہٕ کینٛژن چھِ آمٕژ مرمت کرنہٕ بیٚیہِ۔ یِم عمارژ وٕچھِتھ چھِ انداز سپدان زِ کٲشِرۍ کۭتیاہ تھدِ پایہِ کٲرۍ گر ٲسمٕتۍ، کۭتیاہ کٲرۍ گر چھِ ٲسمٕتۍ۔ دَپان، یِم عمارژ ییٚلہِ أسۍ وٕچھان چھِ، پَتہٕ چھِ اَسہِ انداز لگان کہِ کٲشِرۍ کِتھۍ چھِ ٲسمٕتۍ جان کٲرۍ گر۔ یِمن عمارژن ہُنٛد تعمیٖر باپتھ اوس مسالہٕ تہٕ سامان کٔشیٖرِ منٛزٕے یِوان تیار کرنہٕ۔ یِمن عمارژن ہٕنٛدِ خٲطرٕ اوس سامان ییٚتی کٔشیٖرِ منٛزٕے یِوان تیار کرنہٕ، تہِ اوس نہٕ اورٕ پٮ۪وان اَننہٕ کینٛہہ۔ کٲشِرۍ کٲرۍ گر ٲسۍ وۄپر مُلکن منٛز تہِ مشہوٗر۔ دَپان، یِم ٲسۍ ییٚتِکۍ کٲرۍ گر ٲسۍ نیٚبرِمٮ۪ن مُلکن منٛز تہِ مشہوٗر۔ یہِ تہِ چھِ پۄزر زِ فنِ تعمیٖرس زیادٕ کھۄتہٕ زیادٕ وُسجار دِنہٕ تہٕ حُسن تہٕ پایدٲری ہُراونہٕ خٲطرٕ ٲسۍ نیٚبرِمٮ۪و مُلکو پٮ۪ٹھ تہِ وۄستہٕ کار اَننہٕ یِوان۔ دَپان، یہِ تہِ چھِ پوٚز، تعمیٖر کرنہٕ خٲطرٕ، اَتھ وُسجار دِنہٕ خٲطرٕ، اَمِچ حُسن ہُراونہٕ خٲطرٕ، اَمِچ پایدٲری ہُراونہٕ خٲطرٕ ٲسۍ نیٚبرِمٮ۪و مُلکو منٛز تہِ یِوان اُستاد اَننہٕ، کٲرۍ گر اَننہٕ، یِمن ہُنٛد اثر کٲشِرۍ وۄستہٕ کار تہِ قبوٗل کران ٲسۍ۔ یِمن نِش ٲسۍ کٲشِرۍ تہِ ہیٚچھان۔ آوٕ سیمژن تہٕ دُبرن آمژن واریاہن عٲلی شان عمارژن ہُنٛد پھُٹہٕ پھرٛاٹھ نِشان چھِ وُنہِ تہِ موٗجوٗد۔ یِم آوٕ سیمژٕ آسہٕ، دۄدریمژٕ آسہٕ، بیٚیہِ دُبرن آسہٕ آمژٕ، تِمن ہُنٛد کینٛہہ پرٛٲنۍ نِشان چھِ وُنہِ تہِ موٗجوٗد۔ یِمن پرٛانہِ زمانہٕ کٮ۪ن نِشانن چھِ آثارِ قدیمہ وَنان۔ یِم پرٛانہِ زمانٕکۍ نِشان چھِ، یِمن چھِ وَنان آثارِ قدیمہ۔ یِمن تہِ اِستاد قدیٖم عمارژن رٲچھ راوٹھ تہٕ مرمت کرنہٕ خٲطرٕ چھِ اکھ باضٲبطہٕ سرکٲرۍ محکمہٕ تہِ۔ دَپان، یِم یِم کھڑا عمارژ چھِ، یِم پرٛانہِ عمارژ چھِ، یِمن مرمت کرنہٕ خٲطرٕ چھِ اکھ سرکٲرۍ محکمہٕ تہِ۔ یہِ محکمہٕ چھُنہٕ صرف پرٛانٮ۪ن عمارژن ہٕنٛدِ خٲطرٕ یوت کٲم کران۔ دَپان، یہِ چھُنہٕ یِمنٕے پرٛانٮ۪نٕے عمارژن ہٕنٛدِ خٲطرٕ کٲم کران کینٛہہ، بلکہِ قدیٖم آثارن، بلکہِ قدیٖم چیٖزن، پرٛانٮ۪ن چیٖزن، یِمن منٛز کلاے چھِ، محل چھِ، کٔدل چھِ، باغ چھِ، حمام چھِ، خانقاہ تہٕ بالادر تہِ شٲمِل چھِ، نظر گُزر تھاونہٕ تہٕ کھُدٲے کٔرِتھ دُبراونہٕ آمٕتۍ توٲریٖخی آثار تہِ بدِ کڑان۔ یہِ چھُنہٕ یِمنٕے یٲژ نظر گُزر تھاوان کینٛہہ، بلکہِ چھِ یِمن چیٖزن تہِ نظر گُزر تھاوان تہٕ کھُدٲے کٔرِتھ پتہٕ پرٛٲنۍ چیٖز یِوان نٮ۪بر کڑنہٕ۔ باقی والسلام۔